تِمے ہا۔ ہے، کیٛاہ خوٗبصوٗرت سیٖنری حض چھِ، ہے؟ دَپوے نَب چھُ اَلوندُے پَہن، ہے؟ آ، تہِ چھُ۔ اما پوٚز سُلہٕ گوٹا، رحمان ٹاٹھا۔ ہاں۔ اوٚبرس منٛز تہِ حض چھُ سمندرس یِہوٚے پننُے لُطفا ہیوٗ یِوان۔ ہے، یتھ وردی منٛز چھا مےٚ کپتان باسان تہِ یا؟ کپتان ہیوٗ ہا؟ ہے، وَن ہا۔ اتھ کیٛاہ چھُ ونُن؟ بڑٕ نفیٖض ہا، نفیٖض واللہ۔ دوٚپمَے ہا، ہے، بوٹھا ووٹھا چھُنہٕ کُنہِ طرفہٕ لبنَے یِوان، یہِ کیٛاہ دٔلیٖل؟ کیٛاہ سا گوٚے؟ میٚژِ کٹھا ہیوٗ کیٛاہ تھامَتھ؟ ژےٚ کیٛاہ بٔٹھِس کیٛاہ کٲم چھےٚ ییٚتہِ؟ خبر؟ ووٚننس مے کُن، یِمو کتھ کٔرمٕژ مےٚ ٹکران گرِ تہٕ گرِ۔ بوٹھا ووٚنمے بوٹھ۔ کُس بوٹھ؟ سۄ کانٛہہ؟ یُس ہا، نا، سُہ بوٹھ نا یُس دانس زالان چھِ۔ ادٕ کُس؟ بوٹھا یُس یتھ کِنارٕے چھُنا آسان بوٹھا۔ او، بوٹھ۔ سُہ گام۔ ژٕ کیٛاہ بوٹھ چھُو ونان؟ واللہ ہا ووٚنمے بوٹھ۔ ایا، دوٚپمَے ہا چاریا۔ ایا، سمندرا چھا بوٹھ آسان؟ ہاں؟ سمندرا چھا بوٹھ آسان؟ ژےٚ بوٗزتھٕ زانٛہہ؟ کٔمۍ سٕنٛز کتھ چھُکھ بوزان ژٕ؟ عقل ور وٕچھ سا۔ دوٚپمَے ہا، سُلہٕ گوٹا۔ شہنشاہ سُنٛد جہاز ہا چھُ ہے زہریوٗ پکان سمندر مٔنٛزۍ۔ لُطف ہا چھُ یِوان۔